اس کے مصنف ہیں جناب ڈاکٹر مدثر احمد وانی صاحب۔ اسی کتاب کی رسم رونمائی ہو رہی ہے۔ Agendas, who believe that Sufism has always led a somewhat marginal existence in Islam. The reality is that the overwhelming majority of the classical scholars were actively involved in Sufism. بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل یتھ پروگرامس منٛز تُہُنٛد وژھِ وٲنجہِ استقبال کران۔ وٕنکیٚس چھِ أسۍ بالکل موجود سید حسن منطقی رحمتہ اللہ علیہ، یُس زن واقع چھُ زیارت شریف اونتی پورہ علاقس منٛز۔ تہٕ ناظرین محترم، آز ییٚتہِ زن انٹرنیشنل کانفرنسُک انعقاد سپدیو تہٕ یتھ منٛز ییٚمیُک مُدعا مقصد یہِ اوس کہِ محی الدین ابن عربی سٕنٛز یۄس زن تِہنٛز کینٛہہ خیالاتن پٮ۪ٹھ آیہِ روشنی تراونہٕ تہٕ تِہنٛز کینٛہہ حالاتِ زندگی ین پٮ۪ٹھ آیہِ روشنی تراونہٕ، کیٛاہ مُدعا مقصد اوس تِہُنٛد صوفیت کِس ناوس پٮ۪ٹھ۔ تہٕ یُس زن پروگرام یُس زن آرگنائز کوٚر ہِڈن ہیوٗمن ریسرچ فاؤنڈیشن تہٕ امہِ علاوٕ کیئر فاؤنڈیشن، تہٕ أتھۍ سۭتۍ سۭتۍ یِم زن یہِ پروگرام سپدیو انعقاد، یُس زن زیارت شریف چھُ، زیارت شریف سید حسن منطقی رحمتہ اللہ علیہ، یُس زن اونتی پورہس منٛز واقع چھُ۔ تہٕ اسہِ سۭتۍ چھُ ہِڈن ہیوٗمن ریسرچٕکۍ یِم زن چیئرمین چھِ ڈاکٹر عمران صٲب، تہٕ یِمن نِش یژھو زانُن کہِ ییٚمہِ پروگرامُک مُدعا مقصد کیٛاہ اوس۔ وعلیکم السلام۔ یِتھ کٔنۍ تۄہہِ فرمووُ کہِ أزیُک یُس پروگرام آو انعقاد کرنہٕ، آرگنائز کرنہٕ، یہِ آو اونتی پورہس منٛز کرنہٕ، ییٚتٮ۪ن زن اَسہِ زیارت شریف چھُ سید منطقی حسن صٲب، تہٕ أتھۍ صحنس منٛز چھُ اکھ سیمینار ہال، أتھۍ ہالس منٛز آو پروگرام اکھ آرگنائز کرنہٕ۔ ییٚمہِ پروگرامُک موٹِو اوس، یِم زن ابن عربی سٲنۍ اکھ بٔڑ شخصیت تصوفٕچ روٗزمٕژ چھِ، تہٕ تٔمۍ سٕنٛزِ لایفہِ پٮ۪ٹھ، تٔمۍ سٕنٛز یۄس لیگیسی ٲس، تعلیٖمات آسہٕ، تِمن پٮ۪ٹھ آیہِ ریسرچ پیپرس پرنہٕ۔ بِلکُل۔ یتھ پروگرامس منٛز کوٚر پارٹِسپیٹ بڑیو بڑیو سکالرو کوٚر، یِم ڈِفرنٹ ڈسٹرکٹس آف کشمیٖرو پٮ۪ٹھ ٲسۍ آمٕتۍ۔ تہٕ مین ایم اوس یہِ کہِ یِم تِہنٛز تعلیٖمات اوس، نظریہ اوس، یا یِم لِٹریچر کِس صوٗرتس منٛز یِم تعلیٖمات ٲس، تتھ پٮ۪ٹھ آیہِ روشنی تراونہٕ، مُقالہٕ آیہِ پرنہٕ، تہٕ سُہ تھاٹ اکھ کریٹ گوٚو ییٚتٮ۪ن وٕنکیٚنس سُہ وار آف آیڈیالجیز چھُ وٕنکیٚنس سانہِ سوسایٹی منٛز، تہٕ سُہ کریٹ آو کرنہٕ سُہ تھاٹ کہِ ییٚتٮ۪ن أسۍ یکسانیتٕچ اکھ وتھ لبو۔ بِلکُل۔ تہٕ سُہ سٹینڈ آو، مین موٹِو اوس أزچہِ پروگرام یِہوٚے کہِ سُہ تھاٹ یی کریٹ کرنہٕ کہِ ییٚتٮ۪ن أسۍ یکسانیتٕچ یۄس وتھ ہٮ۪کو اپنٲیِتھ، تاکہِ یُس war of ideologies, war of thoughts چھُ وٕنکیٚنس اکثر سانہِ سوسایٹی منٛز لبنہٕ یِوان، تتھ سۭتۍ کِتھ کٔنۍ ہٮ۪کو أسۍ فیس کٔرِتھ۔ حضرت، اگر أسۍ کتھ کرو، آز آیہِ ییٚتہِ اکہِ کتاب ہٕنٛز تہِ آیہِ ییٚتہِ ریلیز کرنہٕ اکھ کتاب، تہٕ ییٚمیُک مُدعا مقصد چھُ کہِ ابن العربی سٕنٛز یۄس حالات زندگی ٲس یا تِہنٛز نصیحت لُکن تام واتناونٕچ کوٗشِش کرو، کیٛاہ تاثرات چھِ تُہنٛدۍ روزان اتھ پٮ۪ٹھ؟ آز آیہِ اکھ کتاب یۄس زن رِوِزِٹِنٛگ ابن عربی، یۄس زن انگریزیس منٛز لیکھِتھ چھِ کتاب، یۄس زن ایڈِٹ چھِ کٔرمٕژ توصیف احمد وانی صٲبن، یِم زن لوکل ییٚتِکۍ ریزِڈنٹ چھِ اونتی پوٗرٕکۍ، تِم چھِ تَمِکۍ ایڈِٹر۔ تہٕ سۄ کِتاب تہِ آیہِ پریزنٹ کرنہٕ تاکہِ لُکن تام تہِ واتہِ علمہٕ کِس صوٗرتس منٛز یِہنٛز کتھ۔ بیٚیہِ خاص کر چھِ ییٚتٮ۪ن اکھ کتھ کہِ یِمن بُزرگن یِمو یِم لِٹریچر کِس صوٗرتس منٛز یِم تِم تعلیٖمات چھِ دِتمٕتۍ، اتھ ہیٚکہِ نہٕ اَسہِ نارمل اِنٹلیکٹ سۭتۍ، نارمل عقلہِ سۭتۍ ہٮ۪کو نہٕ اتھ پٮ۪ٹھ أسۍ غور فِکر کٔرِتھ کینٛہہ۔ اتھ خٲطرٕ چھِ واریاہ سنجیٖدگی ہٕنٛز ضروٗرت، واریاہ ڈیٖپ انڈرسٹینڈنگ ضروٗرت، تیٚلہِ ہٮ۪کن اَسہِ یِم نۄقطہٕ یِم گہرٲیی سان سمجھِتھ، تاکہِ یِمو یِم تہِ یِم علمٕکۍ نتٲیج اَسہِ برونٛٹھ کَنہِ ترٛٲومٕتۍ چھِ، تاکہِ تیٚلہِ ہٮ۪کو أسۍ سمجھِتھ۔ نارمل اِنٹلیکٹ سۭتۍ چھُنہٕ یہِ پاسِبل کہِ یہِ ہٮ۪کو أسۍ انڈرسٹینڈ کٔرِتھ۔ اتھ خٲطرٕ چھِ واریاہ ڈیٖپ انڈرسٹینڈنگ ضروٗرت۔ بِلکُل۔ تہٕ ناظرین محترم، اگر أسۍ کتھ کرو، ییٚتہِ زن یُس وقف بورڈُک ہال چھُ، یُس زن بناونہٕ چھُ آمُت، سٮ۪ٹھاہ چھُ دِل گژھان شاد ییٚمہِ ساتہٕ اکھ انسان یِم پروگرام وٕچھان چھُ انعقاد سپدان سانہِ یتھ وادی کٔشیٖرِ اندر رنگہٕ رنگہٕ، یِم زن صوفیت کِس ناوس پٮ۪ٹھ پروگرام انعقاد سپدان چھِ یا تصوف کِس ناوس پٮ۪ٹھ، تہٕ سانٮ۪ن بُزرگن ہٕنٛز یۄس حالات زندگی چھِ، سۄ چھِ لُکن تام واتناونہٕ یِوان۔ سانٮ۪ن بُزرگن ہٕنٛز یۄس یِم تہِ کرامات چھِ، یۄس تہِ نصیحت چھِ۔ اس کے مصنف ہیں جناب وانی صاحب، اسی کتاب کی رسم رونمائی ہو رہی ہے۔ و دیگر ہوئے ہیں تصوف کے حوالے سے، صوفزم کے حوالے سے۔ اور جب ہم بات کرتے ہیں ابن عربی کے بارے میں، وہ تو ہے ہی۔ اس لیے اس کتاب کی اہمیت اور افادیت اور بڑھ جاتی ہے۔ میں نے ایک ریویو لکھا ہے، 5 منٹ میں تقریباً یہ ختم کروں گا۔ مجھے امید ہے کہ آپ دلچسپی سے سنیں گے۔ Ibn Arabi, a review. While today there are many Muslims influenced by either materialist agendas who believe that Sufism has always led a somewhat marginal existence in Islam, the reality is that the overwhelming majority of the classical scholars were actively involved in Sufism. Ibn Arabi is one of the greatest Sufi philosophers and teachers in the Sufi school of thought. His Sufi doctrine, Wahdatul Wujud, became the source of inspiration for most of the subsequent Sufis in Islamic spiritual tradition. He has explicitly depicted his ideas about God, man and universe. In his